بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ قرآن حکیم کہِ منٛز مضامین کرے تُہنٛدِس خدمتس منٛز عرض۔ امہِ برٛونٛہمِس أکِس لیکچرس منٛز کریو عرض کہِ ژور مضامین چھِ قرآن حکیمس منٛز۔ نمبر 1، عقائد۔ نمبر 2، احکام۔ نمبر 3، قصص۔ نمبر 4، امثال۔ ترٛٮ۪ن ہُنٛد تذکر آو تُہنٛدِس خدمتس منٛز امہِ برٛونٛہہ۔ آز چھُ ژوٗرِم، امثال۔ امثال سے کیا مراد ہے؟ شارٹ کٹس منٛز ہٮ۪کو أسۍ سمجھِتھ مثال، مثال، ایگزامپل۔ بیٚیہِ کٮ۪ن الفاظن منٛز چھِ اتھ عربیس منٛز تہِ ونان تمثیل۔ قرآن حکیمن چھِ یہِ، اللہ عز و جلن چھِ زٕ طریٖقہٕ اتھ اختیار کٔرمٕتۍ۔ مثال دِنس چھِ رب ذوالجلالن قرآن حکیمس منٛز زٕ طریٖقہٕ استعمال کٔرمٕتۍ۔ اکھ طریٖقہٕ چھُ اللہ تعالیٰ ہن امثالُک یہِ طریٖقہٕ اختیار کوٚرمُت کہِ پنٕنۍ کتھ سمجھاونہٕ موٗجوٗب چھُ اللہ عز و جلن مثال کٔرمٕژ پیش، تاکہِ یُس زن أمِس اصل، یُس زن مین پوینٹ چھُ اللہ عز و جلس آسان، یُس زن مین پوینٹ چھُ آسان اللہ عز و جلس، سُہ سمجھاونہٕ موٗجوٗب چھُ اللہ تعالیٰ کانٛہہ مثال بیان کران۔ چنانچہ مثال اکھ دِمو أسۍ ٹوٹل، تُہۍ ہیٚکِو پتہٕ پانہٕ تہِ اکھ قیاس کٔرِتھ، انداز کٔرِتھ، اور انشاءاللہ ییٚمہِ ساتہٕ درسِ قرآن باضٲبطہٕ گژھِ شروع، انشاءاللہ یوٗتاہ تہِ تُہنٛدِس خدمتس منٛز آسہِ مقدر، تہٕ تتھ منٛز یی تمہِ ساتہٕ انشاءاللہ تمِچ نشاندہی تہِ کرنہٕ۔ ییٚتھس کرو صرف مثال اکھ عرض۔ چنانچہ قرآن حکیم چھُ فرماوان أکِس جایہِ، اعوذ باللہ من الشیطان الرجیم۔ مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة۔ ترجم، یِم لُکھ زن پنُن مال راہ الہیس منٛز، خدائے ذوالجلال سٕنٛدِ وتہِ منٛز خرٕچ کران چھِ، تِہنٛز مثال، تِہنٛز حالت چھِ یِتھ کٔنۍ کہِ یِتھ کٔنۍ اکھ بیول پھوٚل ووان چھِ گرٛوٗس۔ گرٛوٗس لفظ چھُنہٕ آمُت قرآن حکیم چہِ آیتہِ منٛز کینٛہہ، یہِ چھُس بہٕ سمجھاونہٕ موٗجوٗب ونان۔ یِتھ کٔنۍ زن بیٲلۍ پھوٚل ووان چھُ انسان زٔمیٖنس اندر، ییٚلہِ سُہ وۄپدان چھُ پتہٕ، تتھ ہسا چھِ ستھ کھۄچھ نیران، ستھ ہیٚلۍ۔ ہر أکِس ہیٚلِس منٛز چھِ آسان خدایہِ سٕنٛدِ قۄدرت سۭتۍ، أکِس أکِس ہیٚلِس منٛز چھِ 700 700 دانہٕ آسان، 700 700۔ آیت گٔے مکمل، یعنی یُس زن ییٚتھس اَسہِ آیتُن حصہٕ کوٚر۔ کیٛاہ آو سمجھ؟ اللہ تعالیٰ چھُ اکھ مثال دِوان کہِ یِم لُکھ رۄب سٕنٛزِ وتہِ منٛز خرٕچ کران چھِ مال، تِہنٛز مثال چھِ اکہِ کُلِکۍ پٲٹھۍ کہِ کُل چھُ آسان گۄڈٕ اکھ بیٲلۍ پھوٚل، ییٚلہِ وۄپداونہٕ آو، تتھ پھٔٹۍ پیٚٹھٕ ہیٚلۍ، دان ہیٚلۍ چھِ، حالانکہ یہِ چھِ أسۍ پننی یتھ مادری زبان کشمیٖری منٛز ہیٚلۍ ونان، تہٕ اردوس منٛز چھُ مختلف جاین مختلف لفظ یِوان وننہٕ۔ ییٚتہِ چھُ عربی مترجمینو کوٚرمُت ترجمہٕ خوشے، خے واو شیٖن بڑ یے شے، خوشے۔ أسۍ ہٮ۪کو ؤنِتھ ترٛۄنٛگہِ تہِ، أسۍ ہٮ۪کو ؤنِتھ ہیٚلۍ تہِ، أسۍ ہٮ۪کو ؤنِتھ کھۄچھِ تہِ۔ ییٚلہِ اللہ تعالیٰ اَتھ کھالان چھُ، ہر أکِس ہیٚلِس منٛز چھُ آسان 700 700 دانہٕ پھٔلۍ، یا یُس تہِ بیول آسہِ۔ أکِس اِنسانَس اوس اللہ تعالیٰ ہَن یہِ مضموٗن سمجھاوُن۔ کلوز گٔژھِو، دَپان تھٲیزیو دِماغ ییٚتھی، بہٕ کیٛاہ چھُس عرض کران۔ بہٕ کیٛاہ وَنہٕ پَنٕنۍ کِنۍ؟ میٛٲنۍ آواز کیٛاہ چھُ تۄہہِ یِوان؟ تہٕ عرض چھُس بہٕ کران کہِ بہٕ اوسُس عرض کران کہِ یہِ آیت چھِ سمجھِنۍ وۄنۍ۔ اللہ تعالیٰ ہن کِتھ کٔنۍ سمجھو یہِ؟ اللہ تعالیٰ چھِ فرماوان، اکھ انسان ما سمجھِ، سمجھُن ما گژھِ أکِس انسانس مُشکِل کہِ اللہ تعالیٰ کِتھ کٔنۍ دِیہِ ٲخرتس منٛز اتھ بڑا چڑھا کے معاوضہٕ، یِتھ کٔنۍ زن اللہ تعالیٰ ہن فرمومُت چھُ قرآن حکیمس منٛز، مُختٔلِف جاین تُہۍ کٔرِو اللہ تعالیٰ سٕنٛز وتہِ منٛز خرٕچ، اللہ تعالیٰ دِیہِ اتھ بڑا چڑھا کے اتھ مالس واپس تۄہہِ۔ اکھ انسان، أمِس ما یہِ نہٕ سمجھی۔ اللہ تعالیٰ ہن کٔر اکھ حِسی مثال پیش۔ سۄ مثال یُس زن فیٖل گژھِ، سمجھِتھ ہیٚکہِ حِسی اعتبار۔ کیٛاہ؟ تَلہٕ سا انسانا، زٔمیٖنس منٛز چھُنہ وۄپداوان اکھ انسان دان پھوٚل، اکھ بیٲلۍ پھوٚل، پتہٕ کیٛاہ کھسان تتھ؟ کُل حظ، کُلِس کیٛاہ نیران؟ لنجہِ حظ، برانچز حظ، پوشہِ حظ، ہیٚلہِ حظ، مُختٔلِف مُختٔلِف تہِ ترٛۄنٛگہِ حظ، یہِ تہِ أسۍ وَنو وۄنۍ۔ پتہٕ کیٛاہ تتھ منٛز آسان؟ مُختٔلِف دانہٕ۔ کۭتیاہ آسان؟ او، بہت سارے ہوتے ہیں۔ ییٚمہِ اللہ تعالیٰ ہن اَمہِ اَکہِ دان پھلہِ پٮ۪ٹھٕ، اَمہِ اَکہِ بیٲلۍ پھلہِ پٮ۪ٹھٕ یوٗتاہ چٲنِس رِزقس منٛز مُقدر اوس دیُتنَے، کہِ اکھ دیُتُن 700 گن زیادٕ ژےٚ عطا۔ تو اللہ تعالیٰ کے لیے کیا مشکل بات ہے کہ قیامت کے دن اللہ تعالیٰ اس مال کو جو آپ نے خرچ کیا ہے فی سبیل اللہ منٛز بڑا چڑھا کے آپ کو دے دے۔ ختم کھیل۔ عربی یُک اکھ محاورٕ چھِ، أسۍ چھِ تتھ، سٲنۍ اُستاد ٲسۍ تتھ یِتھ کٔنۍ ونان، تمثیل سے تفہیم میں تسہیل ہوتی ہے۔ ترٛےٚ وٲڈ، تمثیل سے تفہیم میں تسہیل ہوتی ہے۔ تمثیل، تفہیم، تسہیل۔ تمثیل، ایگزامپل۔ تفہیم، سمجھ، فہم، فہمس منٛز یُن، اور تسہیل، سہل طریقس پٮ۪ٹھ۔ ہر کانٛہہ، دپان مثال سۭتۍ ہسا چھِ کتھ ذرا واضح گژھان تہٕ سمجھس یِوان۔ اللہ تعالیٰ سُنٛد مُدعا تہٕ مقصد چھُ قرآن حکیمس منٛز مثالن ہُنٛد یہِ کہِ أمِس انسانس گٔژھ میٲنۍ کتھ کما حقہ رٕتۍ پٲٹھۍ، اصل پٲٹھۍ سمجھس یِنۍ۔ لہذا کوٚر اللہ تعالیٰ ہن واریاہ بکثرت استعمال، واریاہ، یہِ ونو نہٕ بکثرت، البتہ ونو کہِ سُہ چھُنہٕ کانٛہہ سورہ یتھ منٛز نہٕ اللہ تعالیٰ کم سے کم بڑیو سورو منٛز، یتھ منٛز نہٕ اللہ تعالیٰ ہن مثالو ذریعہٕ سمجھو۔ مرنس چھِ انکار کران کٲفر، سوری، مرنس نہٕ کینٛہہ، مرنہٕ بعد زندٕ گژھنس۔ اللہ تعالیٰ نے مختلف مثالوں سے یہ سمجھایا۔ ہاں، ییٚتھس کوٚرُن یہِ أسۍ مثال کے طور پر کہِ بڑا چڑھا کے دی اللہ تعالیٰ تُہنٛدِس مالس واپس ثواب کہِ اعتبار۔ نہ حظ، کِتھ کٔنۍ دی؟ اللہ تعالیٰ ہن کٔر حِسی مثال پیش۔ غرض، اللہ تعالیٰ ہن چھُ مختلف مثال قرآن پاکس منٛز سمجھامٕژ، تاکہِ أکِس انسانس یی اصل پٲٹھۍ، رٕتۍ پٲٹھۍ یہِ کیٛاہ قرآن حکیم، اللہ تعالیٰ سُنٛد کلام سمجھ۔ یہِ چھُ اکھ طریٖقہٕ اللہ تعالیٰ اپناوان یِمن امثالن منٛز۔ بیٛاکھ طریٖقہٕ چھُ اللہ تعالیٰ ہن اپنومُت قرآن حکیمس منٛز امثالن منٛز، یِمن مثالن منٛز، یتھ زن اردوس منٛز أسۍ سہل الفاظن منٛز ونان چھِ کہاوت، یتھ زن انگریزی وٲلۍ غالباً ونان چھِ سیینگز، یا ونان چھِس پروورب۔ بالکل، شاید چھِس یی ونان، پروورب تہٕ سیینگ، کہاوت۔ یۄس یہِ اللہ تعالیٰ ہن کٔر بعض دفعہ قرآن حکیمس منٛز کہاوت پیش۔ کہاوتس منٛز کٔرۍ اللہ تعالیٰ ہن پتہٕ زٕ طریٖقہٕ اختیار۔ اکھ طریٖقہٕ کوٚر اللہ تعالیٰ ہن اختیار یہِ کہِ یِم زن نزولِ قرآن برونٛہٕے، یہِ حظ یہِ نزولِ قرآن پتے گٔے تِم کہاوتہٕ بٔنِتھ۔ یِتھ کٔنۍ ہیٚکِو تُہۍ ؤنِتھ کہِ قرآن حکیمن کَرِ کینٛہہ مثال پیش بطورِ کہاوت۔ اَمہِ برٛونٛہہ آسہٕ نہٕ تِم روئے زٔمیٖنَس پٮ۪ٹھ کہاوت گٔمژٕے استعمال۔ اَتھ چھِ وَنان، حضرت علامہ تقی صٲب دامت برکاتہم فرماوان کہِ زَن تہِ چھُ قرآن، کیٛاہ مٲنِو تُہۍ، قرآن چھُ تمام کہاوتن ہُنٛد فاؤنڈر، موجد، ایجاد کرن وول۔ مثال کے طور پر قرآن حکیمن کوٚر سورہ رحمانس منٛز اکھ آیت کریمہ بیان، هل جزاء الإحسان إلا الإحسان۔ ترجمہ تو سب کرتے ہیں کہ احسان کا بدلہ احسان ہی ہوتا ہے۔ احسان، اچھائی کا بدلہ اچھائی کے سوا اور کچھ نہیں۔ یہِ چھِ تِژھ مثالہ، اَمہِ برٛونٛہہ چھَنہٕ یہِ، یہِ چھِ تِژھ کہاوتہ، اَمہِ برٛونٛہہ چھَنہٕ یہِ کہاوت، سیینگ، یہِ پروورب اللہ تعالیٰ ہن، یعنی روئے زمینس پٮ۪ٹھ استعمال گٔمٕژ کینٛہہ، زن تہِ چھُ قرآنُک فاؤنڈر تہٕ موجد۔ یہِ چھُ اکھ طریٖقہٕ قرآنِ حکیٖمس منٛز اللہ تعالیٰ کہاوت بیان کران اور قرآنِ حکیٖم چھُ تتھ پانے فاؤنڈر۔ بیاکھ طریٖقہٕ چھُ اللہ تعالیٰ بعض اوقات قرآنِ حکیٖمس منٛز اختیار کران کہاوتن منٛز کہِ تِم چھنہٕ، فاؤنڈر چھُنہٕ تتھ اللہ تعالیٰ کینٛہہ، البتہ تیُتھ مفہوٗم چھُ اللہ تعالیٰ آیتہِ منٛز بیان کران، سُہ مفہوٗم چھُ گویا کہِ عوام الناسس منٛز ضرب الامثال آسان۔ یِتھ کٔنۍ زن عوام الناس کانٛہہ کتھ چھِ ونان، تیٚلہِ چھِ دپان میٖنِنگ، اس کا نچوڑ کیا ہے، اس کا ضرب المثل کیا ہے، ضرب الامثال، یِہوٚے حظ پروورب۔ گوٚو لُکھ چھِ تتھ کران یوٗز، اللہ تعالیٰ ہن کوٚر سُہ پننہِ طریٖقہٕ پٮ۪ٹھ یوٗز، مگر یِمن لُکن ہُنٛد کوٚرُن نہٕ سُہ مِنوان یوٗز کینٛہہ۔ اللہ تعالیٰ ہن کوٚر پنٕنۍ پٲٹھۍ کلام پیش، البتہ تتھ اگر اکھ انسان یژھِ، تتھ ہیٚکہِ میٖنِنگ کٔڑِتھ تِتھ کٔنۍ کہِ دُنیاہس منٛز لُکھ یِم زن عوامی سطحس پٮ۪ٹھ، پننِس علاقی سطحس پٮ۪ٹھ یوٗز کران چھِ کتھٕ، پرووربز، امثال، ضرب الامثال، یِم زن مشہوٗر کہاوتہٕ چھِ، وہ میٖنِنگ ان سے نکالی جا سکتی ہے۔ مثال کے طور پر عربی یُک اکھ محاورٕ چھُ، بلکہِ وۄنۍ چھُ سُہ اردوس منٛز تہِ گژھان، فارسیَس منٛز تہِ تہٕ کٲشرِس منٛز تہِ، ما آسہِ تَمہِ ورٲے کینٛہہ بدل کینٛہہ یِوان وننہٕ، بہٕ وَنہٕ سُہ، تُہۍ ہیٚکِو پتہٕ پانہٕ تہِ سمجھِتھ۔ عربیَس منٛز چھُ لیس الخبر کالاعیان۔ خبر گٔے کتھ، اعیان گوٚو کہِ معنی چشمو سۭتۍ وٕچھمُت کانٛہہ چیٖز۔ سمپل وٲرڈن منٛز چھُ اتھ ترجمہٕ کہِ یۄس زن خبر دی کانٛہہ، یہِ کنو بوزو بیٚکِس نِشہِ، سُہ نہ سا چھُنہٕ آسان تیُتھ کینٛہہ وزنی یُس زن انسان چشمو پننیو وٕچھِ، یُس سُہ وزنی چھُ آسان، کنو یُس بوزِ سُہ چھُنہٕ تیوٗتاہ آسان وزنی۔ یِتھ کٔنۍ ونان چھِ، ہے، کیٛاہ سا چھُکھ سُنی سُنایی کتھن پٮ۪ٹھ اعتماد کران تہٕ بھروسہٕ کران؟ ٹھیک؟ گوٚو، اس کو کہتے ہیں فارسی والے، شنیدہ کی بود مانند دیدہ، سنا ہوا کب ہوتا ہے دیکھنے کے مانند۔ یُس بوٗزمُت آسہِ، سُہ کتہِ چھُ آسان تتھ معیارُک، تتھ درجُک، ییٚمہِ درجُک انسان پننہِ أچھو وٕچھ۔ ادے چھِ عدالتن منٛز دپان، ہے، ژٕ کیٛاہ سا چھُکھ؟ ژٕ چھُکھا عینی شاہد؟ ہاں، آئی وِٹنس یتھ تُہۍ ونان چھِو۔ تہٕ آئی وِٹنس یُس زن چھُ آسان، اگر وۄنۍ دپہِ ہے، نہ حظ، مےٚ حظ بوٗز علاقے بٔتۍ پوٗرِس منٛز چھُ یِتھ کٔنۍ گوٚمُت، پتہٕ یِیہِ سُہ عدالتس منٛز کیٛاہ دِنہِ؟ یہِ حظ گوٲہی دِنۍ۔ زیادٕ کھۄتہٕ زیادٕ، ہے نہ حظ، سٲنِس یتھ علاقس منٛز ہسا چھُ یِتھ کٔنۍ مشہوٗر گوٚمُت، پَے نہ سا چھَنہٕ کینٛہہ۔ تیٚلہِ تہِ وۄنۍ سُہ پَے حقیٖقی حال ہسا پَے چھَنہٕ کینٛہہ۔ أسۍ چھِ ونان، لیس الخبر کالاعیان، دیکھنے کے مانند نہیں ہوتی ہے وہ چیز جو سنی ہوتی ہے۔ ٹھیک، یہ تھوو تۄہہِ، you got it، اس کو لے لو۔ اس کے بعد میں آیت پیش کرتا ہوں۔ یہِ چھُ اَکہِ آیتہِ ہُنٛد تہِ ہٮ۪کو أسۍ یہِ اَکہِ قٕسمُک تَمہِ نِش میٖنِنگ کٔڑِتھ۔ کیٛاہ آیتِ قرآنی چھِ؟ ابراہیم علیہ الصلوۃ والسلام سُنٛد چھُ مشہوٗر واقعہ۔ قرآنِ حکیٖمن کوٚرمُت کہِ اللہ تعالیٰ ہس کٔر تِمو رِکویسٹ، یا اللہ، یِم، اللہ، یہِ حظ یہِ، تِمن ژرٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن دوٚپُکھ، یِم ژیٖٹِہوٗکھ، یِم کٔرِہوٗکھ، عربی کیٛاہ چھِ وَنان اَتھ، مطلب، ژرِ أنۍہوٗکھ، لۄکٕٹۍ لۄکٕٹۍ جانور أنۍہوٗکھ، یِم مٲرِہوٗکھ، پتہٕ کٔرِہوٗکھ چٹنی، پتہٕ ژھٕنِہوٗکھ یِمن بالن کُن۔ اللہ تعالیٰ ہن دوٚپُس، پھر بھی میں ان کو پیدا کروں گا۔ اللہ تعالیٰ ہس کوٚر اکھ رِکویسٹ حضرت ابراہیم علیہ السلام، یا اللہ، بہٕ وٕچھٕ ہا پننیو أچھو دیٖدو کہِ کِتھ کٔنۍ کرکھ ژٕ۔ اللہ تعالیٰ ہن ووٚنُس کہِ ژےٚ چھُے نا مےٚ پٮ۪ٹھ یقیٖن، اے ابراہیم؟ اللہ تعالیٰ کوٚر یہِ ارشاد ابراہیم علیہ السلام، کیٛاہ تۄہہِ چھُو نا بھروسہٕ تہٕ اعتماد؟ ابراہیم علیہ الصلوۃ والسلام یہِ جواب دیُت نا، بوٗزِو کیٛاہ دیُت ابراہیم صٲبن جواب، ابراہیم علیہ السلام، بلیٰ ولکن لیطمئن قلبی۔ رۄبا، ژٕ چھُکھا ونان مےٚ چھُنا ژےٚ پٮ۪ٹھ بھروسہٕ؟ سۄ نہ حظ چھَنہٕ کَتھ میانہِ رۄبا، مےٚ حظ چھُ ژےٚ پٮ۪ٹھ بھروسے بھروسہٕ، بہٕ حظ چھُس ژےٚ سوٗزمُت، یعنی پیغمبر وۄنۍ کیٛاہ پننہِ طریٖقہٕ، میں ادنیٰ شخص، بہٕ کیٛاہ کرٕ تٕہٕنٛز ترجمٲنی؟ تہٕ قرآنِ حکیٖمٕچ یہِ آیت چھُس تۄہہِ سمجھاوُن یژھان۔ تیٚلہِ نہ حظ، بہٕ چھُس دپان، لیطمئن قلبی، میون یہِ دِل گوٚژھ واریاہ زیادٕ مطمئن گژھُن۔ اور یہِ نہ حظ گژھِ، یہِ کر گژھِ نہٕ وۄنۍ؟ یہِ گژھِ نہٕ سُنی سُنایی کتھِ سۭتۍ کینٛہہ، یہِ گژھِ وۄنۍ ییٚلہِ زن پریکٹیکل وٕچھو۔ حالانکہ ییٚتھس یِن غلط سمجھو کہِ نبی سُنٛد ایمان چھُ نعوذ باللہ گۄڈٕنیتھ ناقص آسان۔ نہیں، نہیں، ییٚتہِ چھُ ادنا چون تہٕ میون ایمان الحمدللہ ٹھیٖک ٹھاک ونان کہِ أسۍ چھِ ونان کہِ جس نے کلمہ پڑھا ایمان بالغیب تہٕ گوٚو مسلمان وغیرہ وغیرہ۔ انتشار اَتہِ۔ ییٚلہِ پیغمبر آسہِ تہٕ پیغمبر کی بات ہی کیا ہے؟ البتہ قرآن کیٛاہ کوٚرمُت کہِ ابراہیم علیہ الصلوۃ والسلام کوٚر اللہ تعالیٰ ہس اکھ ریکویسٹ، یا اللہ، مےٚ چھُ 100% یقین، مےٚ گژھِ نہٕ امہِ سۭتۍ ذرہ برابر تہِ میٲنِس تتھ ایمانس منٛز۔ البتہ وۄنۍ وٕچھا بہٕ پریکٹیکلن کہِ ژٕ کِتھ کٔنۍ کرِہکھ یِمن زندٕ۔ تو اتہِ ہس ہٮ۪کو ؤنِتھ کہِ یُس زن ابراہیم علیہ السلام ووٚن، بلیٰ ولکن لیطمئن قلبی، اگر یہِ أسۍ عربیس منٛز یژھون ترٛاوُن کہاوتہِ منٛز، امِچ کہاوت بنہِ لیس الخبر کالعیان۔ بیٛاکھ اکھ مثال تہِ دِمہٕ بہٕ تۄہہِ۔ قصہ یوسف علیہ الصلوۃ والسلام چھُ سارنٕے یاد ذہنس منٛز۔ یوسف علیہ الصلوۃ والسلام کِتھ کٔنۍ کوٚر پننیو بایو پننِس والد یعقوب علیہ الصلوۃ والسلام جدا وغیرہ وغیرہ، سُہ تہِ چھُنہٕ وٕنکیٚس بیان کرُن کینٛہہ، لیکن تُہۍ کٔرِو تھوڑا یاد، یاد چھُ کرُن۔ البتہ ییٚلہِ وۄنۍ یوسف علیہ الصلوۃ والسلام بنے ہوٚتہِ فاینانس اَکہِ قٕسمٕکہِ منسٹر، فاینانسس پٮ۪ٹھ ٲسۍ نا گورنر بنے تِم تَمہِ اعتبار کہِ یِم زن خزانہٕ ٲسۍ، تِم ٲسۍ تِمنٕے سُپرد عزیزِ مصرن ییٚلہِ بنٲے۔ یِم آے بٲے تور، یِم زن یِم مٲلۍ ٲسۍ کُنی، أسۍ چھِ ونان وۄرٕ بٲے، وۄرٕ بٲے ٲسۍ نہٕ تِم کینٛہہ، ماجہِ ٲسۍ تِم الگ، البتہ مٲلِس ٲسۍ کُنی۔ ییٚلہِ مول چھُ آسان کُنی، تیٚلہِ چھُ آسان یِوان ماننہٕ بٲے۔ تہٕ ییٚلہِ تِم تور سُہ غلہٕ وغیرہ ژھانٛڈنہِ آے، تُکُن چھُ اِشارٕ قرآن پاک کران کہِ سُہ سورُے سُہ واقعہ تھٲیِو تُہۍ یاد۔ حضرت یوسف علیہ الصلوۃ والسلامو ووٚن تِمن کہِ یہِ حظ یہِ بنیامین، بنیامین اوس سخ بوے حضرت یوسف علیہ الصلوۃ والسلامس ڈائریکٹلی، یعنی مالہِ تہِ ٲسۍ کُنی تہٕ ماجہِ تہِ ٲسۍ کُنی۔ کہِ زِ بنیامین چھُ، بنیامین دیہون یوٗرۍ یا تیٚلہِ یہِ ہسا أنۍزیون سیکنڈ ٹرنہٕ بنیامین سۭتۍ، تیٚلہِ دِمہو تُہۍ اَسہِ غلہٕ وغیرہ، کیٛازِکہِ قحط سٲلی ٲس۔ ییٚلہِ یِہوٚے یہِ کَتھ وۄنۍ بایو نیٚچویو یعقوب علیہ الصلوۃ والسلامس، حضرت سانہِ والد صٲبا، أسۍ ہسا گٔیے غلہٕ ژھانٛڈنہِ، مگر تَتہِ آو دوٚپُن بنیامین گژھِ سۭتۍ آسُن۔ تَتہِ حظ کٔر حضرت یعقوب علیہ الصلوۃ والسلامو، سُہ چھُ قرآن پاکس منٛز آیت، اکھ جملہٕ پیش۔ کیٛاہ جملہٕ کوٚر قرآن کوٹ؟ "هل آمنكم عليه إلا كما آمنتكم على يوسف؟" کیٛاہ بہٕ کرا تۄہہِ پٮ۪ٹھ بھروسہٕ تِتھے کٔنۍ بنیامین کِس سلسلس منٛز، یِتھ کٔنۍ مےٚ یوسف علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز تۄہہِ پٮ۪ٹھ بھروسہٕ کوٚر؟ کیا میں تمہیں اس کے بارے میں ایسا ہی امانت دار سمجھوں جیسے کہ یوسف کے بارے میں سمجھا تھا؟ مےٚ سمجھیوٕ تُہۍ واریاہ زیادٕ امانت دار یوسف علیہ الصلوۃ والسلام سٕنٛدِس سلسلس منٛز۔ وۄنۍ سمجھوا بہٕ تۄہہِ تہِ، تُہۍ چھِو ایمان وٲلۍ کتھ سلسلس منٛز؟ بنیامین کِس سلسلس منٛز؟ اتھ چھِ لیکھان مفسرین، یہِ آیت ہٮ۪کون أسۍ عربیس منٛز ؤنِتھ یِتھ کٔنۍ وۄنۍ، "لا يلدغ المؤمن من جحر مرتين۔" أسۍ چھِ کٲشِر پٲٹھۍ تہِ وَنان۔ کیٛاہ؟ اَکہِ سوراخ، اَکہِ واجہِ منٛز چھَنہٕ أکِس اِنسانَس دۄیہِ لَٹہِ یِوان ٹۄپھ دِنہٕ۔ ییٚمِس اِنسانَس لٔج پَے یَتھ بِلہِ منٛز، یَتھ سوراخَس منٛز، یَتھ واجہِ منٛز چھُ کانٛہہ نۄقصان واتناوَن وول، کانٛہہ زہریلا کیڑا مکوڑا، جانور وغیرہ، ترٛایہِ بیٚیہِ لَٹہِ اَتھٕ؟ نہیں۔ عربی گوٚو، حضرات مفسرین چھِ فرماوان، یہِ "هل آمنكم عليه إلا كما آمنتكم على يوسف"، یہِ ہٮ۪کون أسۍ کنورٹ کٔرِتھ، سوری، کنورٹ مہٕ ؤنِو کینٛہہ، معاف، کہِ یہِ ہٮ۪کون أسۍ سمجھِتھ کہِ عربی کہاوتس منٛز "لا يلدغ المرء من جحر واحد" تہِ چھُ اَنُن مرتين، ایک انسان کو ایک ہی سوراخ سے دو مرتبہ ڈسا نہیں جا سکتا۔ اکھ انسان ہیٚکہِ نہٕ دۄیہِ لٹہِ أکِس انسانس دِتھ دھوکہٕ۔ کیازِ؟ مےٚ باسیو، کٲنٛسہِ سۭتۍ کرے مےٚ تجارت، مےٚ باسیو تتہِ چھِ أمِس منٛز گڑبڑ، تو میں دوبارہ کروں، اگر بہٕ دوبارہ کرٕ تو میں پھر احمق ہوں۔ تو یہ دنیا والے تو پتہ نہیں کیوں کیوں، جس سے بنتی نہیں، جس سے لڑائی جھگڑے کرتے ہیں، پتہٕ تہِ تٔمۍ سٕے پتہٕ وۄنۍ۔ دراصل ان کے اپنے مفاد مد نظر ہوتے ہیں، تِم چھِ تِمو مفادو کھیٚمٕتۍ آسان، اس لیے چھِ تِم بار بار دھوکہٕ کھٮ۪وان، بار بار یہِ حظ یہِ مسٲیلن ہٕنٛدۍ شِکار گژھان، بار بار تِمن نِش۔ تہٕ ییٚتہِ چھُ وننُک غرض یہِ کہِ یُس یہِ اللہ تعالیٰ کہاوتُک مسلہٕ چھُ کران، یہِ چھُ اللہ تعالیٰ فاؤنڈر کہاوتن ہُنٛد۔ کہ جو بیان کی بات وہ اللہ تعالیٰ نے ٹھوس بنیاد پر خود کہاوت بنا دی، اصولی کہاوتہٕ بنے تِم۔ یا چھِ تِم کہِ لُکن منٛز چھِ کینٛہہ چیٖز، کُنہِ ساتہٕ کانٛہہ واقعہ گژھان، سُہ چھُ تِمن ضرب الامثال آسان۔ اللہ تعالیٰ چھُنہٕ تِمن آیتن، تِمن الفاظن منٛز انان کہاوت کینٛہہ۔ اللہ تعالیٰ چھُ پنُن کلام کران پیش، مگر سُہ کلام ہیٚکہِ بٔنِتھ تِمن لُکن ہٕنٛدِس تتھ مفہوم مُطٲبِق، یُس زن لُکھ آسان چھِ پننِس علاقس منٛز ضرب الامثال، مشہوٗر کہاوتہٕ، پروناؤنز وغیرہ، پرووربز وغیرہ وغیرہ۔ ییٚتہِ چھو تۄہہِ پَے اَتہِ کیٛاہ گوٚو؟ اَسہِ گوٚو ییٚتھَس علوم القرآنٕچ بحث بحمد اللہ مُکمل۔ یہِ اوس آز شاید 19وِم لیکچر، ییٚتھَس گٔے اَسہِ علوم القرآن مُکمل۔ اَسہِ چھُ وۄنۍ ییٚمہِ پَتہٕ بیٛاکھ حِصہٕ، تَتھ چھِ وَنان وۄنۍ علوم تفسیر۔ اَصٕل ما ٲسۍ أسۍ وٕنیُک تام پَران علوم القرآن، وۄنۍ چھُ اَسہِ پَرُن علوم تفسیر۔ تہٕ خیر، یوٚتَس تام ٲسۍ یہِ قرآن پاکٕکۍ مضامین کٔژ چھِ وۄنۍ؟ ژور۔ نمبر 1، عقائد۔ نمبر 2، احکام۔ نمبر 3، قصص۔ نمبر 4، امثال۔ یِم ژور چھِ بُنیٲدی مضموٗن قرآن پاکٕکۍ سبجیکٹ، یِمو ورٲے کرِ نہٕ اللہ تعالیٰ کتھ کُنہِ تہِ جایہِ۔ انہی چار میں سے کسی نہ کسی طریقے پر وہ آیہ کریمہ ہوگی۔ واللہ تعالیٰ اعلم بالصواب۔ اب یہاں سے ہم چلیں گے آگے۔ تھوڑا بہت ونو آز علم تفسیرس متعلق کہ کر عنوان چھُ علم تفسیر اور اس کے مآخذ۔ لیکن مآخذن پٮ۪ٹھ چھُنہٕ آز کرٕنۍ بحث کینٛہہ، کیٛازِ کہِ ٹائم تہِ چھُنہٕ تیوٗتاہ کینٛہہ تہٕ نہ چھُ آز سۄ بحث کرنٕے۔ البتہ علم تفسیرس متعلق چھِ تھوڑا بہت وٲرڈنگ، یُس زن یہِ تفسیر چھُ، یہِ کیٛاہ چھُ؟ تہٕ تفسیرُک یُس زن أسۍ چھِ ونان ڈکشنری معنی، لغوی معنی، یہِ چھُ درٛامُت یہِ تفسیر وٲرڈ لفظِ فسرُن منٛز، فا سین را۔ فسرُن چھِ ونان عربیس منٛز کھولُن کانٛہہ چیٖز۔ ٹھیٖک؟ چونکہ قرآن حکیمُک مفہوم چھُ علم تفسیرس منٛز واریاہ زیادٕ واضح انداز منٛز یِوان بیان کرنہٕ، اس لیے ووٚنُکھ علم تفسیرس علم تفسیر۔ تفسیرس اندر چھُ چونکہ قرآن حکیمُک معنی، مفہوم کھوٗلِتھ واریاہ زیادٕ اصل پٲٹھۍ یِوان بیان کرنہٕ، اس لیے چھِ ونان اتھ علم تفسیر۔ یہِ گٔے لغوی معنی۔ علم تفسیرٕچ اصطلاحی معنی۔ علامہ زرکشی علیہ رحمہ، یِہُنٛد حوالہٕ بارہا ووٚن مےٚ تۄہہِ یتھ منٛز، یِہٕنٛز زن کِتاب یتھ علوم القرآن کِس سلسلس منٛز البرہان چھِ ماخذ، یعنی اکھ ٹھوس تہٕ بُنیٲدی کِتاب یِوان ماننہٕ۔ تِم چھِ کران امِچ مختصر تعریف علامہ زرکشی علیہ رحمہ یِمن الفاظن منٛز: علم يعرف به فهم كتاب الله المنزل على نبيه محمد صلى الله عليه وسلم وبيان معانيه واستخراج أحكامه وحكمه۔ کیٛاہ معنی؟ یعنی علم تفسیر چھُ سُہ علم ییٚمہِ سۭتۍ زن قرآن حکیمُک فہم حٲصِل گژھِ اور یِم زن قرآن حکیمُک معنی آسہِ، تمِچ وضاحت گژھِ، اور یِم زن قرآن حکیمس منٛز احکام آسن بیان کرنہٕ آمٕتۍ، تِمن احکامن، بیٚیہِ یِم زن حکمت آسہِ اللہ عز و جلن بیان کٔرمٕژ، تِمن ہٕنٛز تفصیل، اور بیٚیہِ تِمن ہُنٛد استنباط۔ استنباط کیٛاہ معنی؟ کڑُن، کہِ احکام کِتھ کٔنۍ کڑو أسۍ آیتن تل، یہِ ونن اَسہِ مفسرینٕے، یہِ ونن اَسہِ حضرات علماء تفسیرٕے کہِ کُمہِ آیتہِ تل کیٛاہ مسلہٕ چھُ اخذ گژھان اور یہِ حظ یہِ بیٚیہِ کیٛاہ حکمت چھِ یِمن منٛز پوشیدہ۔ ٹھیٖک؟ یِم کَم ونن؟ یِم ونن اَسہِ میانیو عزیزو حضرات علماء کرامو منٛز حضرات مفسرین۔ یہِ چھِ لیکن واریاہ شارٹ تعریف کٔرمٕژ علامہ زرکشی علیہ رحمہ، کہِ تیُتھ علم ییٚمہِ تل زن اَسہِ قرآن حکیمُک فہم ترِ فکرِ، فہم گژھِ حٲصِل، اور بیٚیہِ تِمن معنین ہٕنٛز وضاحت گژھِ، یُس زن تِمن الفاظن منٛز آسہِ آمٕژ، بیٚیہِ کیٛاہ احکام آسن آمٕتۍ قرآن پاکس منٛز مختلف جاین، تِم احکام، بیٚیہِ تِمن احکامن ہٕنٛز حکمت کیٛاہ آسہِ، تِمن ہُنٛد استنباط نیرُن، کڑُن گژھِ انسانس سہل۔ لیکن ییٚتہِ علامہ زرکشی، علامہ صاحب روح المعانی، یِمن زن علامہ آلوسی علیہ رحمہ چھِ ونان، وہ بالکل متاخرین میں آتے ہیں، تِم چھِ غالباً 1100 ہجری ہٕنٛدۍ عٲلم۔ اور علامہ یہ جو آلوسی علیہ رحمہ ہے، مایہ ناز عالم ہے۔ علامہ آلوسی علیہ رحمہ کی کتاب ہے تفسیر روح المعانی۔ تتھ منٛز چھِ تِم غضبٕچ اکھ تعریف کران، سۄ تعریف پرٕ بہٕ لاسٹس پٮ۪ٹھ عربی چہِ، مگر تمہِ تل چھِ شےٚ چیٖز گژھان اخذ۔ تمہِ تعریف تلہٕ مٲنۍ تو میں اس چیز بتاتا جاؤں گا اور تُہۍ بوٗزِو بوزُن۔ نمبر 1، علامہ آلوسی علیہ رحمہ چھِ فرماوان، نمبر، ییٚلہِ مےٚ علمِ تفسیٖرٕچ یۄس زن تعریف چھِ، چونکہ یہِ چھُ باضٲبطہٕ اکھ علم، سُہ چھُ یہِ کہِ نمبر 1، امہِ سۭتۍ گژھِ الفاظ قرآن ادائیگی ہُنٛد طریٖقہٕ معلوٗم۔ الفاظ قرآن، وٲرڈ کِتھ کٔنۍ پرو، کِتھ کٔنۍ لیکھو، کِتھ کٔنۍ کرو زبان سۭتۍ ادا، ییٚمہِ خٲطرٕ زن بعد میں حضرات علماء کرامو اکھ الگ فن کوٚر، اکھ الگ علم کوٚر وضع، ییٚمِچ تفصیٖل تۄہہِ پتہٕ پٔروٕ، یتھ ناو چھُ علم القراءات۔ تَمہِ کُے اکھ ذیلی شاخ چھِ علم تجوید۔ تَمہِ کُے اکھ ذیلی شاخ چھِ تجوید، کہِ کِتھ کٔنۍ پرو أسۍ قرآن، الف، با، تا، ثا، ایٹسٹرا۔ کِتھ کٔنۍ پرو، تشدید کتھس کرو، مد کِتھ کٔنۍ کرو، غنہ کِتھ کٔنۍ کرو۔ واریاہن حضراتن چھُ دھوکہٕ یہِ۔ یہِ بوٗزِو ییٚتھس میٲنۍ اکھ دردمندانہ اپیٖلٕے کہِ واریاہ لُکھ چھِ دپان، نہ حظ، یِمو مولویو دوٚپ، برونٛہہ ٲسۍ نا قرآن پران۔ کیا بتاؤں میں آپ کو، اتھ موضوعس پٮ۪ٹھ چھُ انسان تھوڑا جوشیلا اندازس منٛز تہِ گژھان، پتہٕ چھُ دپان، جو یہ انسان کہتا ہے نا، اس سے تو کہوں میں کہ ذرا چھُکھ ژٕ وٕنکیٚس یتھ ٹیکنالوجی ہٕنٛدِس زمانس منٛز، ییٚلہِ ژٕ دپان چھُکھ پنُن اکھ لڑکہٕ یا لڑکی، کوٗر یا گوٚبُر تراوان بہٕ کُنہِ جایہِ پرنہِ، ژٕ کیٛاہ چھُکھ چوٗز اپ کران؟ بیسٹ ٹیچر ملنا چاہیے، بیسٹ اسکول ملنا چاہیے، بیسٹ ٹیوشن ملنا چاہیے۔ یہِ گٔے بیسٹ بیسٹٕچ کتھ۔ قرآن حکیم کے سلسلے میں کیسے آپ یہ بات کہتے ہو؟ پرلے درجے کی گھٹیا بات کرتے ہو کہ قرآن حکیم یِتھ کٔنۍ پڑھو تِتھ کٔنۍ۔ اللہ کی قسم، ہم سطحی علم رکھتے ہیں، ہمیں پتہ ہی نہیں ہے۔ نبی علیہ الصلوۃ والسلامس لگاو بلاے اور یہِ زُو جان کرہاو فدا تٔمِس، تاجدار انبیاء پہ۔ نبی علیہ الصلوۃ والسلام نے تجوید کے ساتھ قرآن حکیم پڑھنے کی بہت زیادہ ترغیب دی ہے۔ سۄ چھَنہٕ کانٛہہ، یہِ حظ یہِ، سۄ چھَنہٕ کانٛہہ حدیثٕچ کتاب یتھ منٛز زن نہٕ فضائل قرآنُک باب یِوان گنٛڈنہٕ چھُ، چیپٹر قائم چھُ یِوان کرنہٕ، تتھ چیپٹرس منٛز چھُنہٕ یہِ یِوان وننہٕ کتھ کہ آپ قرآن کو کیسے پڑھیں گے۔ نبی علیہ الصلوۃ والسلام، اکوے حدیث ونہٕ بہٕ، فرموو نبی علیہ الصلوۃ والسلام، یہِ قرآن یِتھ کٔنۍ زن نٲزِل گوٚو مےٚ پٮ۪ٹھ، اے صحابہ، تُہۍ ٲسِو یہِ قرآن تِتھے کٔنۍ پرنٕچ کوٗشش کران۔ کن سے کہا جا رہا ہے؟ صحابہ سے۔ صحابہ تو تھے ہی عرب النسل۔ عربی تو ان کے ذہن میں، ان کے دماغ میں کوٹ کوٹ کر بھری تھی۔ پھر بھی تاکیداً آپ علیہ الصلوۃ والسلام فرما رہے ہیں۔ آز پٔرتن مولوی صٲب خبر کیٛاہ ایرانس توران، تہران، اور بیٚیِس پٔرتن خبر کیٛاہ۔ اے تَلہٕ حظ مولوی صٲب، تُہۍ چھِو لاگان پننہِ۔ اللہ کی قسم، بعض اوقات بہٕ گرِ پران نماز، فتنے کی وجہ سے نہیں کہہ رہا ہوں، فتنہٕ موٗجوٗب چھُس نہٕ بہٕ، وہ قرآن اتنا غلط پڑھتے ہیں، بعض اوقات چھُس بہٕ یہِ اپنے فخر تہٕ پنُن سٹینڈارڈ موٗجوٗب چھُس نہٕ ونان کینٛہہ، لیکن سطح کۭژاہ چھِ گِریمٕژ۔ میں گھر جا کر کبھی کبھار نماز کو دہراتا ہوں اور اعادہ کرتا ہوں، کیونکہ وہ نماز فاسد ہو چکی ہوتی ہے۔ اگر وٕنکیٚس ونو وۄنۍ کٲنٛسہِ، کیا المیہ اور ظلم تو یہ ہے کہ امام کو تو متعین کرتے ہی نہیں ہے۔ وۄنۍ اگر متعین چھِ کران، اس کو اتنی سطحی تنخواہ دیتے ہیں کہ خود تو موٹی موٹی تنخواہیں، ہاں، لاتے ہو اور اس امام کو تو بس وہی 4-5 ہزار پر بیچارے کو پھنسا دیتے ہو 24 گھنٹہ۔ پتہٕ بوزِ سارنٕے مقتدین ہٕنٛز کتھ۔ بہت زیادہ مشکل کام ہے آج کل امامت کرنا، لیکن میں مرحبا اپریشیٹ ان اماموں کو کر رہا ہوں جو آج کل پھر بھی امامت کر رہے ہیں۔ ان مقتدیوں کی نہ جانے کیا کیا سنتے ہیں، پھر بھی وہ آپ حضرات کی اور میری نماز پڑھاتے ہیں۔ اللہ کی قسم، زمانہ وہ آئے گا، نہ آپ کی نماز کوئی پڑھائے گا، نہ میری نماز کوئی پڑھائے گا۔ امان والحفیظ۔ تو لہذا پننٮ۪ن بچن چھُ ضروٗری الفاظ قرآنٕچ تٲکیٖد کرٕنۍ، پانہٕ تہِ چھُ ادائیگی ہیٚچھِنۍ۔ تہٕ یہِ چھُ گۄڈٕنیُک یُس زن علمِ تفسیٖرُک یِوان چھُ، یِوان بیس کیٛاہ چھُ علمِ تفسیٖر، کہ پہلے تو الفاظ ٹھیٖک کر لو، الفاظ ٹھیٖک۔ لیکن اَمہِ خٲطرٕ کوٚر پتہٕ حضرات علماء کرامو الگ علم اکھ وضع، اتھ ووٚنُکھ علمِ قرات۔ نمبر 2، الفاظ قرآنُک مفہوم کیٛاہ؟ یعنی یتھ ونو أسۍ کہِ ڈکشنری یوٗز کرٕنۍ، یتھ تُہۍ ونان چھِو آز کل کہِ اَسہِ گژھِ ویکیبلری بڑٕنۍ۔ انگریزی وٲلۍ چھِ شاید ویکیبلری ونان، وٲڈ حض، واریاہ زیادٕ وٲڈِنگ گٔژھ اَسہِ معنی آسٕنۍ۔ قرآن حکیم کے الفاظ جب تک آپ کو یاد نہ رہے، ییٖتِس کالس نہٕ یاد روزن کہِ قرآن حکیم الفاظ، تو آپ قرآن حکیم کے بارے میں کیسے کہہ سکتے ہو مجھے قرآن پاک سمجھ میں آ گیا؟ تو لہذا دوٚیِم چیٖز یُس زن سمجھُن چھُ، سُہ چھُ الفاظ قرآنُک مفہوم، الفاظ قرآنی کا مفہوم، یعنی لغوی معنی، علم لغت سے پوری طرح باخبر ہونا۔ علم لغت، ڈکشنری، عربک ڈکشنری گژھِ آسُن اکھ انسان ییٚمِس زن علم تفسیرس پٮ۪ٹھ گرفت کرو، اس کو بہت اچھی طریقے پر ہونا چاہیے اس پر باخبر، اس سے باخبر۔ گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز، الفاظ کے انفرادی احکام۔ انفرادی احکام کیٛاہ سمجھاوٕ بہٕ تۄہہِ یِتھ کٔنۍ؟ یتھ زن ونان چھِ روٗٹ وٲڈ۔ اما یہِ لفظ چھُ، یہِ کتہِ آو، یتھ کیٛاہ گوٚو پتہٕ، یتھ کیٛاہ ترکیب گٔے، یہِ کیٛاہ بدلیو؟ بہت سارے عربیس منٛز چھُ یہِ بکثرت گژھان، سمجھ نہیں پاتے ہیں۔ مثلاً مثال کرٕ بہٕ تۄہہِ برونٛہہ کنہِ پیش، ہاں، تُہۍ چھِو وٕچھان قال چھُ آمُت، چھُنہ؟ قالوا، قالوا، قال، حالانکہ قال، قال تھا ہی نہیں، یہ قال اصل میں تھا قاول، قاف واو لام۔ پھر کیا ہوا، کیا نہیں ہوا، مجھے تو اس وقت گرامر پڑھانا ہی نہیں ہے، صرف تُہنٛدِس میں یِتھے کٔنۍ چھُو دَپان بائی، چھُنہ دَپان؟ یا باع، اس نے بیچا، حالانکہ یہ باع نہیں تھا، اس کا روٹ ورڈ تھا با یا عین۔ اَمہِ سۭتۍ کیٛاہ چھُ فرق پٮ۪وان؟ اس سے بہت فرق یہ پڑتا ہے۔ انسان پراپر معنی کٔڑِتھ، ییٖتِس کالس نہٕ تٔمِس انسانس قرآن حکیم کٮ۪ن یِمن وٲڈن ہٕنٛدۍ روٹ وٲڈس معنی آسن پتہ، روٹ وٲڈس آسن پتہ۔ لہذا ترٛیٚیِم چیٖز چھُ الفاظ کے انفرادی احکام۔ کیٛاہ یِمن الفاظن ہُنٛد روٹ وٲڈ کیٛاہ چھُ، وزن کیٛاہ چھُ، یِم کیٛاہ ٲسۍ، کیٛاہ نہٕ ٲسۍ، اَمہِ خٲطرٕ چھُ حضرات علماء کرامو اکھ علم کوٚرمُت وضع، تَتھ چھِ وَنان علمِ یہِ حض یہِ صرف۔ کیٛاہ چھِس وَنان؟ علمِ صرف۔ یہِ چھُ گرامرُک اکھ اہم حصہٕ۔ گرامر چھُ دۄن چیٖزن پٮ۪ٹھ مبنی، نحو تہٕ صرف۔ نحو چھُ اَمہِ پتہٕ وَنُن مےٚ۔ تہٕ یہِ صرف چھُ یِہوٚے ہیرا پھیری وَنان کہِ وٲڈ کیٛاہ اوس تہٕ کیٛاہ اوس۔ یہِ خصوٗصاً ہیٚکِو تُہۍ یِتھ کٔنۍ سمجھِتھ، وربز، ورب کیٛاہ ٲسۍ، تہٕ پتہٕ ہیٚکِو تُہۍ سُہ سورُے انگریزی اعتبار چھُ، انگریزی تو سم لِٹل لِٹل ہے، ییٚتہِ چھُ عربیَس منٛز تھوڑا واریاہ زیادٕ، یہِ حض تھوڑا یُس زَن یہِ گرامر چھُ، یہِ چھُ تھوڑا واسٹ پہم اور اس کے لیے تھوڑا سا الگ ٹائپ پر ہے سوچنا۔ تہٕ یِم گٔے ترٛےٚ چیٖز۔ ژوٗرِم چیٖز چھُ الفاظ کے ترکیبی احکام۔ الفاظ کٮ۪ن ترکیبی احکامس منٛز چھُ ڈائریکٹلی گرامیٹیکلی اعتبار، یتھ ونان چھُو تُہۍ کہِ گرامیٹیکلی اینالائسس، گرامرُک اعتبار اینالائسس کرُن۔ یہِ بنیو سینٹینس، یہِ بنیوا ٹھیٖک کِنہٕ نہ؟ بہٕ ہسا یہِ نہ چھُس قرآن پاکس منٛز پران، بہٕ چھُس الگ ونان تۄہہِ، یہِ عربی عبارت، یہِ چھا ٹھیٖک کِنہٕ نہ؟ یہِ اگر اَسہِ ووٚن، یَتھ کیٛاہ معنی نیرِ؟ اَتھ چھُ یِوان ورب، اَتھ چھُ یِوان سبجیکٹ، اَتھ چھُ یِوان آبجیکٹ، اَتھ چھُ یِوان تھرڈ پرسن، اَتھ چھُ یِوان فرسٹ پرسن، وغیرہ وغیرہ، یہ آپ مجھ سے بہتر جانتے ہیں۔ تہٕ ترکیب اکھ سینٹنسس کیٛاہ بنہِ؟ یہِ کِتھ کٔنۍ، یُس علم یہِ ونہِ، تَتھ چھِ ونان علمِ نحو، تہٕ خصوٗصاً چھُ اَتھ گرامرس سۭتۍ تعلق۔ گٔے اَتھ ژور چیٖز۔ پوٗنٛژِم چیٖز چھُ ترکیبی حالت میں الفاظ کے مجموعی معانی، مجموعی معنی۔ ترکیبی حالتس منٛز ییٚلہِ ترکیب کٔر، اکھ جملہٕ رلوو بیٚکِس جملس سۭتۍ، اکھ الفاظ رلیو بیٚکِس الفاظ سۭتۍ، بیٛاکھ وٲڈ میلیو بیٚکِس وٲڈس سۭتۍ، یُس یہِ مجموعہ چھُ، اتھ مجموعس پٮ۪ٹھ گژھِ گرفت آسٕنۍ أکِس انسانس، اتہِ کیٛاہ معنی درٛاو۔ بہٕ ما چھُس پننہِ دٮ۪ماغ غلط سمجھان؟ یہِ چھُ اکابر علماہن، مفسرینن، حضرات یِمن وارو، تُہۍ کیٛاہ چھِو اَمہِ نِش مانان یِوان؟ حالانکہ أسۍ چھِنہٕ وُنہِ وَنان کیٛاہ تۄہہِ تِمن اصوٗل، أسۍ چھِ وَنان کہِ علمِ تفسیٖر چھِ زَن حضرت علامہ آلوسی علیہ رحمن کٔرمٕژ تعریٖف تہٕ تَتھ کیٛاہ، تَمہِ تعریٖف تَل کیٛاہ کیٛاہ چیٖز چھِ گژھان اخذ۔ ٲخری چیٖز چھُ گژھان تَمہِ تَل اَتھ معنی کے تکمیلے، معنی کے تکمیلے۔ تۄہہِ کیٛاہ گوٚو معنی کے تکمیلے؟ معنی کے تکمیلے گوٚو یہِ کہِ آیتِ قرآنیُک پس منظر اور یۄس ادبِ مجمل آسہِ، تَمہِ مجملُک تفصیٖل کرن بیان۔ سُہ کُس چھُ کران؟ سُہ چھُ اکثر و بیشتر کران احادیث نبویہ علیہ الصلوۃ والسلام بیان۔ یِم شےٚ چیٖز چھِ گژھان حضرت علامہ آلوسی سٕنٛدِ اَکہِ تَمہِ تعریٖف تل، یۄس تعریٖف تِمو کٔرمٕژ چھِ علمِ تفسیٖرس۔ اب سنیے عربی عبارت علامہ آلوسی علیہ رحمہ کی، اسی پر اپنی بات ختم کرتے ہیں۔ علم، ایسا علم، یبحث فیہ، یتھ منٛز بحث یی کرنہٕ، کیفیت النطق بالفاظ القرآن، قرآنِ پاکٕکۍ الفاظُک بول تہٕ ادا کرُن، ومدلولاتها، بیٚیہِ تِمن الفاظن ہُنٛد مدلول کیٛاہ چھُ، یعنی معنی کیٛاہ چھُ، واحکامها، تِمن الفاظن منٛز اگر احکام چھِ، تِم کیٛاہ چھِ؟ اچھا، والترکیبیۃ، پانہٕ ؤنۍ کیٛاہ چھُ جوڑ سینٹنسن، ومعانیها، تِمن سینٹنسن کیٛاہ درٛاو پتہٕ معانی، التی تحمل علیها حالۃ الترکیب، تِمن سینٹنسن کیٛاہ نیرِ پتہٕ حالت ترکیبس منٛز جوڑنہٕ کِس صورتس منٛز معنی، وتتناسب لذلک۔ بس، اور ان کی کیا ضرورت ہے وقت کے اعتبار سے، وہ انسان کو پتہ لگے۔ یِم گٔے شےٚ چیٖز۔ بیٚیہِ وَنہٕ بہٕ جلدی جلدی: الفاظ قرآن کی ادائیگی کے طریقے، نمبر 2 الفاظ قرآن کا مفہوم، نمبر 3 الفاظ کے انفرادی احکام، نمبر 4 الفاظ کے ترکیبی احکام، نمبر 5 ترکیبی حالت میں۔